Bismillahir Rahmanir Rahim. Assalamu alaikum. Sani vivran chiman darf salam. Az asme palak banawi, mitupanan vivran set karbi shear. But said ya make hyal mitupki kat karbata set and shear. Gaski shivishampanan garan madan chisu in bazarakasa. Yilt is palak charana, bakar pending garish katam shwana. Palak hamonaki in shikaram. بہٕ چھس مت یہِ یژھان وَنُن کہِ یُس پالک چھِ یہِ چھِ پٔزۍ پٲٹھۍ گرم مگر اگر یہِ دۄد ترٛٲیِتھ یی رَننہٕ اَتھ چھُنہٕ تیوٗتاہ تٲثیٖر گرمُک روزان کِہیٖنۍ تہِ نہٕ پالک ٲس مےٚ تھٲومٕژ چھٔلِتھ اَتھ ترٛوو مےٚ دۄدٕ گِلاس اَکھ منٛز تمہِ پَتہٕ تھوٚو مےٚ یہِ گیسَس پٮ۪ٹھ 10-15 مِنٹَن تھوٚو مےٚ أتھی پٮ۪ٹھ یہِ دۄد گوٚو تھوڑا خۄشک وۄنۍ وول مےٚ اَمہِ پٮ۪ٹھ یہِ بۄن وۄنۍ لاگو اَتھ پٮ۪ٹھ کَرٲے اَتھ منٛز ترٛوو مےٚ تیٖل بیٚیہِ ترٛاو بہٕ اَتھ منٛز وۄنۍ گَنٛڈٕ زٕ اَتھ پٮ۪ٹھ کینٛہہ ٹایمَس گَنٛڈٕ تَلنہٕ پَتہٕ ترٛاو بہٕ اَتھ پٮ۪ٹھ رُہُن تہٕ أدرَکھ پیسٹ اَکھ چَمچہٕ تقریٖباً گٔے یِم 50% تیار وۄنۍ ترٛاو بہٕ اَتھ منٛز ٹماٹر اَکھ ژٔٹِتھ یہِ تہِ کَرو أتھی سۭتۍ فرٛاے وۄنۍ ترٛوو مےٚ اَتھ منٛز چَمچہٕ اَکھ لیٚدرِ چَمچہٕ اَکھ مَژرانٛگَن چَمچہٕ اَکھ دانہِ وَل پوڈَر چَمچہٕ اَکھ ژیٖر چَمچہٕ اَکھ گَرَم مَصالہٕ اَکھ چَمچہٕ وۄنۍ کَرو أتھی منٛز یہِ کینٛہہ ٹایمَس بیٚیہِ فرٛاے تمہِ پَتہٕ ترٛاوو اَتھ ٲلوٕ 1.5 kg چھِ یہِ تقریٖباً 4-5 ٲلوٕ چھِ یِم 10 مِنٹَن تَلہٕ بہٕ یِم ٲلوٕ أتھی منٛز یُس مےٚ یہِ گرٛیوی بَنٲو اوٚتامَتھ یورٕ چھِ سٲنۍ پالک تہٕ دۄد گوٚمُت ٹھنٛڈ یہِ ترٛاو بہٕ مِکسی منٛز اَتھ بَناو بہٕ پیسٹ یِہوٚے پیسٹ تُلہٕ پَتہٕ بہٕ ترٛاو بہٕ ٲلوَن منٛز تہٕ یِتھ پٲٹھۍ چھَنہٕ یِمَن سُہ گَرمُک تٲثیٖر روزان کِہیٖنۍ تہِ نہٕ اَتھ اوس آلرٔڈی مےٚ دۄد گِلاس ترٛوومُت منٛز یِتھ کٔنۍ ہٮ۪کَن اَتھ سٲری کھٮ۪تھ چاہے لۄکُٹ آسہِ کانٛہہ بوٚڑ آسہِ کانٛہہ یہِ چھُ واریاہ مُفیٖد صحت خٲطرٕ آسان اَتھ چھُ واریاہ فٲیدٕ اَتھ تۄہہِ چھُ پَے پالکہِ منٛز چھِ وایٹَمِن اے سی کے آسان ییٚمہِ سۭتۍ سانہِ أچھَن ہُنٛد گاش چھُ روزان ٹھیٖک اٮ۪نَرجی لٮ۪وَل چھِ اَسہِ اَمہِ سۭتۍ برابر روزان مطلب ہاٹ چھُ سون ٹھیٖک تھاوان یہِ سانہِ أڈجہِ تھاوان چھِ ٹھیٖک اگر پَسنٛد آسہِ آمُت یہِ ویٖڈیو تیٚلہِ کٔرۍزیو چَنَل میٛٲنۍ سَبسکرٛایب بیٚیہِ کٔرۍزیو یہِ ویٖڈیو لایِک خُدا حافِظ